ترٛاو، اَصٕل ما ترٛاو یہِ؟ ڈِپارٹمنٹ، بجلی ڈِپارٹمنٹ، یِمن حظ ووت مےٚ تیوٗت کال پکان، 2018 پٮ۪ٹھ ووت مےٚ یتھ پکان۔ جناب عالی، یِم چھِ ونان کالہٕ صُبحس، صُبحس کالہٕ، آز وٲتۍ 2018 پٮ۪ٹھ مےٚ پکان اور۔ بجلی چھِ یہِ، أکسٕے چھِ زٕ بِلہٕ واتان، مٲلِس تہِ واتان، نیٚچوِس تہِ واتان۔ یِم نہ چھِنہٕ کران کٲم، یِم نہ چھِ یتھ نار ژھٕنان کینٛہہ، یِم نہ چھِنہٕ یتھ وٕچھ پاش کران کینٛہہ۔ 100 رپورٹ حظ ترٛوو مےٚ یتھ، تِم ٲسۍ تھاوان ژوٗرِ۔ یِم نہ چھِنہٕ یتھ کران در خیال کہِ نار دیُت منٛز نمن بِلن۔ بہٕ حظ چھُس غریٖب، بہٕ حظ چھُس بیول کٕنان، بہٕ حظ چھُس تٔتھۍ پٮ۪ٹھ عیال پکناوان۔ 200، 300، 400 چھُس دۄہس زینان۔ تُہۍ ؤنِو حظ یتھ سۭتۍ پنُن۔ تۄہہِ کیٛاہ چھُو ناو، کیٛاہ چھُو؟ ناو کیٛاہ چھُ؟ مےٚ اوس ناو بشیٖر احمد شاہ، نٲیِد کھتہِ تٔکی محلہ۔ بہٕ حظ چھُس بسان تٔتی۔ آز حظ اوس ایٚکزَن صٲب توٗرۍ۔ تَتہِ حظ کوٚرمَس زارٕ پار، ووٚنمَس مےٚ یہِ یوٚتام سۭتۍ ژٕ کر موقعہٕ۔ موقعہٕ نہ حظ کوٚر نہٕ تٔمۍ کِہیٖنۍ۔ سُہ حظ آو تَتہِ ایڈووکیٹ ژٔلِتھ۔ مےٚ حظ تُجُن بِل، تُجُن تہٕ لگٲوٕن یَپٲرۍ کِنٮ۪تھ یِتھ پٲٹھۍ۔ دوٚپُن، بہٕ چھُس نہٕ اَمہِ خٲطرٕ کینٛہہ۔ تَنہٕ کَتہِ اوسُکھ؟ تَنہٕ حظ ترٛٲے مےٚ اَتھ رپورٹ۔ تَنہٕ حظ وٕچھ تہٕ وٕچھ حظ ژٕ اَتھ کۭتیٛاہ رپورٹ چھِ ہیٚکان اَسہِ منٛز، دفترَس منٛز۔ تِم نہ حظ چھِنہٕ مےٚ یِوان کِہیٖنۍ۔ بہٕ حظ لوٚگُس ژانَن، بہٕ حظ لوٚگُس ژۄکرَس، بہٕ حظ کَرٕ خودکٔشی، بہٕ حظ کَرٕ خودکٔشی۔ کیٛاہ سا چھُ ناو؟ مےٚ حظ ناو بشیٖر احمد شاہ، نٲیِد کھتہِ تٔکی محلہ بہٕ بسان۔ مےٚ حظ وٲتۍ 2018 پٮ۪ٹھ یور پکان۔ یِم حظ چھِ ونان کالہٕ صُبحس، صُبحس کالہٕ۔ مےٚ حظ ییٚتہِ کُنہِ رۄپیہِ ٲس، تتہِ لٔج گاڑِ کِراے۔ کانٛہہ وتھا چھِنہٕ یِم دِوان۔ تیٖتۍ درخواست ترٛٲومٕتۍ، تیٖتۍ رپورٹ ترٛٲومٕتۍ۔ انسپیکشن وٲلۍ یِوان، تِم کران کٲم، انان تورٕ لیکھِتھ، ییٚتہِ نہٕ کانٛہہ بوٗچھ بہٕ یتھ وۄتھان پتہٕ۔ سُمبل اوسُس، سُمبلہٕ تہِ اوسُس گژھان، واو یور یور تہِ چھُس یِوان۔ ییٚتہِ کُنہِ پونٛسا اوس، بہٕ حظ چھُس کٲم کران، بہٕ حظ چھُس دۄہس مٔزوٗرۍ دۄہ کران، شامس چھُس یِوان، أتی چھُس عیالس دِوان۔ یُس پونٛسہٕ آسان، سُہ لگان گاڑِ کِراے۔ سوٗٹھا نہ حظ چھِنہٕ کِہیٖنۍ، ییٖتِس کالس یتھ یِم پونٛسہٕ کھٔتۍ۔ وٕنکیٚنس حظ چھُم ایٚکزَن صٲب توٗرۍ، نٲیِد کھے وازپوٗرِ اوس سُہ، تتہِ پٮ۪ٹھ لٲجمَس فنٛگنہِ اتھ، ووٚنمَس یتھ تام یہِ، ژٕ کر مےٚ موقعہٕ، ییٚلہِ بہٕ زٕ بِلن، دۄن بِلن لایق آسہٕ، ژٕ کر۔ AW اوس تور۔ جناب عالی، تٔمۍ مونُم نہٕ تتہِ کِہیٖنۍ، بوٗٹس لاجیمَس اتھ، وَنیمَس توٚت تام یہِ۔ تتہِ پٮ۪ٹھ مونُن نہٕ کِہیٖنۍ، ووٚتھ تہٕ آو یور ژٔلِتھ۔ وۄنۍ حظ آس بہٕ وٕنکیٚنس پتہ، مےٚ پٮ۪ٹھ کٔرِو انصاف، تۄہہِ پٮ۪ٹھ کٔرِو اللہ تعالیٰ انصاف۔ خودکٔشی بہٕ کیٛاہ حظ کرٕ؟ بہٕ حظ چھُس غریٖب، بہٕ حظ چھُس مُسافِر۔ بہٕ کتہِ حظ پکہٕ یِمن پتہٕ پتہٕ دۄہے دۄہے؟ گرِ حظ چھُم عیال، گرِ حظ چھِم لۄکٕٹۍ لۄکٕٹۍ خام خام شُرۍ۔ ژٕ وَن حظ، بہٕ کرٕ حظ شُرٮ۪ن کِنہٕ بہٕ کرٕ یتھ یہِ بجلی ڈِپارٹمنٹس؟ بہٕ حظ چھُس یژھان یہِ بِل بشیٖر احمد شاہ، یہِ کٔرِن ختم۔ اگر کٔرِن گاہ جان کٔرِن، بہٕ کرٕ خودکٔشی، بہٕ لگاو آبس پان۔ میانہِ عیالُک ذِمہٕ دار چھُ۔